اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا teacher Muhammad Akbar Lone, teacher UPS Malbagh, district Kupwara, zone Langate. پیارے بچو، آج کا جو ٹاپک ہے، وہ ہے فریکشن۔ یہ سکستھ کلاس کے لیے ہے۔ ایکسرسائز 6.1، کوسچن نمبر 1۔ پہلے میں آپ سے یہ بتاؤں گا فریکشن کے متعلق کچھ باتیں۔ فریکشن گوٚبرو چھُ اَسہِ زندگی ہٕنٛدِس مرحلس منٛز تہِ ضروٗرت لگان۔ اَسہِ آسہِ پراپرٹی ڈِوایڈ کَرٕنۍ، بٲگراوٕنۍ آسہِ ژورَن منٛز، پانٛژَن منٛز، اَسہِ چھِ پٮ۪وان اَتھ تہِ اَمہِ ساتہٕ حِصہٕ کَرٕنۍ۔ اَسہِ آسہِ گَرُک جایداد، یہِ آسہِ بٲگراوُن دۄن منٛز، ترٛٮ۪ن منٛز، ژورَن منٛز، اَتھ چھِ پٮ۪وان اَمہِ ساتہٕ تہِ حِصہٕ کَرٕنۍ۔ لہذا گژھِ آسُن اَسہِ پَتہ، اَکھ حِصہٕ اَکھ چھُ، زٔمیٖن ٹُکرٕ اَکھ چھُ، یہِ چھُ زٔمیٖنَس 10 کنال، یہِ چھُ دۄن بٲے بارنٮ۪ن منٛز بٲگراوُن۔ گوٚو، اَسہِ چھُ اَتھ حِصہٕ کَران ٹوٗ ایٖکوَل پارٹس۔ چھا گوٚبرو کَران؟ یِتھَے کٔنۍ چھُ اَسہِ اَکھ چیٖز اوٚنمُت۔ اَسہِ أنۍ کیلہٕ۔ یِم کیلہٕ چھِ اَسہِ پانٛژَن بَچَن منٛز بٲگراوٕنۍ، کیلہٕ درجن۔ أسۍ چھِ اَتھ تہِ اَمہِ ساتہٕ حِصہٕ کَران۔ یارا، برابر گژھِ مےٚ یُن، مےٚ گژھِ نہٕ کَم زیادٕ یُن کینٛہہ۔ اَتھ چھُ یِوان حِصہٕ کَرنہٕ، یعنی کہِ فریکشن۔ یہِ چھُ تۄہہِ تَگہِ بوزُن، fraction is a number, fraction is a number representing part of a whole. The whole may be a single object or a group of objects. یہِ اکھ حصہٕ ٲسۍتن، یا اَکہِ کھۄتہٕ زیادٕ حصہٕ ٲسۍتن، یِم چھِ اَسہِ آسان بٲگراوٕنۍ۔ اَسہِ گژھِ پتہ آسٕنۍ۔ وۄنۍ چھِ اَتھ گوٚبرو تۄہہِ تَگہِ بوزُن یِتھ کٔنۍ۔ A fraction has two parts. A fraction has two parts. The numeral object, the numeral above the division. پیٚٹھمِس چھِ وَنان أسۍ نیوٗمِرل، اَتھ چھِ وَنان أسۍ نیوٗمِریٹر، بٔنمِس چھِ وَنان أسۍ ڈِنامِنیٹر۔ نیوٗمِنیٹر، ڈِنامِنیٹر۔ پیٚٹھمِس کیٛاہ چھِ وَنان أسۍ؟ نیوٗمِنیٹر، نیوٗمِریٹر۔ بٔنمِس چھِ وَنان أسۍ ڈِنامِنیٹر۔ گوٚبرو، أسۍ کَرو کٲم، اَسہِ چھُ ییٚتہِ أمۍ بَنایمٕژ کینٛہہ پِکچر، کینٛہہ فِگٲرٕس دِژمٕژ، کینٛہہ شکلہٕ دِژمٕژ ایٚگزرسایز 7.1 منٛز۔ گوٚبرو، اَسہِ چھِ کَران کٲم، أسۍ بَناوون اَکھ فِگر اَکھ، تُہۍ تھٲیِو نظر۔ مگر دَپان یَتھ منٛز چھُ وَنان اَسہِ گۄڈٕنِکِس سوالَس منٛز، write the fraction representing the shaded portion. اَتھ منٛز چھُ شیڈِڈ، یعنی کہِ اَتھ چھُ آمُت کَلر کرنہٕ، شیڈ دِنہٕ تَتھ حِصَس، تَمچی فریکشن چھِ اَسہِ وَنٕنۍ۔ أسۍ کَرو کٲم، یہِ چھِ اَکھ ٹرٛینٛگل اَکھ، تُہۍ وٕچھِو، اَکھ ٹرٛینٛگل اَکھ بَنٲیِتھ۔ چھا سا اَکھ ٹرٛینٛگل اَکھ بَنٲیِتھ؟ گوٚبرو، یَتھ چھِ أمۍ کٔرمٕژ کٲم، یَتھ کٔرۍ أمۍ حِصہٕ، کٔرنَس حِصہٕ۔ گوٚبرو، یَتھ پٮ۪ٹھ بَنٲو أمۍ بیٛاکھ ٹرٛینٛگل اَکھ، تُہۍ وٕچھِو۔ تھٲیِو نظر۔ اچھا، شیڈ کٔرٕن کٔژَن حِصَن؟ نۄم کٔژ حِصہٕ آیہِ وۄنۍ؟ اَکھ، زٕ، ترٛےٚ، ژور، فور۔ اچھا، یِمو منٛز کٔر أمۍ شیڈ کٔژَن؟ دۄن گٔے شیڈ، دۄن حِصَن گٔے شیڈ۔ حِصہٕ چھُ اَکُے۔ اَتھ چھِ ژور حِصہٕ بَنٲیِتھ۔ اَتھ ژورَن حِصَن منٛز چھِ شیڈ کٔژَن حِصَن؟ دٔپِو، دۄن حِصَن حظ چھُ، دۄن حِصَن حظ چھُ شیڈ۔ لہذا کیٛاہ گژھِ اَتھ؟ گوٚو برابر گوٚو یہِ نٮ۪صٕف تہٕ نٮ۪صٕف، حِصہٕ چھُ اَکُے۔ مگر اَتھ چھِ کٔژ پارٹ کٔرِتھ؟ اَتھ چھِ ژور پارٹ کٔرِتھ۔ لہذا گوٚو وۄنۍ کیٛاہ آو تیٚلہِ؟ نٮ۪صٕف ہُہ گوٚو وَن، اگر أسۍ شیڈِڈ پورشن اَتھ وَنُن آسہِ، شیڈِڈ پورشن، شیڈِڈ پورشن۔ گوٚبرو، تیٚلہِ کیٛاہ وَنو أسۍ؟ تیٚلہِ وَنو أسۍ 1/2۔ تہِ کیٛاہ گوٚو؟ تہِ گوٚو یِتھ کٔنۍ گوٚبرو، 1/2 کیٛازِ ووٚن اَسہِ؟ وٕچھِو سا گوٚبرو، یَتھ چھِ آمٕتۍ ژور پارٹ کرنہٕ، ژور حصہٕ کرنہٕ۔ ژورو منٛز چھِ برابر نصفس شیڈ کٔرِتھ، نصفس چھَنہٕ کینٛہہ کٔرِتھ۔ گوٚو تَوَے لیوٚکھ اَسہِ اکھ 1/2، 1/2 لیوٚکھ اَسہِ تَوَے کہِ یہِ ہسا چھُ یوٗتاہ شیڈِڈ چھُ، یوٗتاہ چھُ اَن شیڈِڈ تہِ، یَتھ نہٕ شیڈ کٔرِتھ چھِ کینٛہہ، لہذا آو یہِ برابر۔ یِتھَے کٔنۍ چھُ اَسہِ منٛز بیٛاکھ پارٹ اکھ۔ تُہۍ وٕچھِو، تُہۍ تھٲیِو نظر۔ شاباش، یَتھ چھِ کران أسۍ کٲم، یَتھ کٔژ چھِ أمۍ دِتمٕتۍ؟ یَتھ چھِ أمۍ کٔرمٕتۍ کٔژ حصہٕ؟ تُہۍ تھٲیِو یاد، تھٲیِو سا نظر۔ وۄنۍ کٔژ حصہٕ آے یَتھ منٛز؟ 1، 2، 3، 4، 5، 6، 7، 8، 9۔ نَو حصہٕ۔ نَوَو حصو منٛز چھِ کٔرِتھ شیڈ ٲٹھن حصن۔ چھا سُہ ٲٹھن حصن کٔرِتھ شیڈ؟ تُہۍ وٕچھِو پننہِ ایگزرسایز 7.1 پٮ۪ٹھ، پارٹ 3 پٮ۪ٹھ۔ کٔژَن حصن چھُ شیڈ کٔرِتھ؟ تُہۍ وٕچھِو، ٲٹھن حصن چھِ برابر شیڈ کٔرِتھ۔ چھا سا ٲٹھن حصن؟ اکھ حصہٕ چھُنہٕ یَتھ نہٕ شیڈ کٔرِتھ چھِ کینٛہہ، أکِس حصس چھِنہٕ شیڈ کٔرِتھ کینٛہہ۔ تیٚلہِ ؤنۍ تو مےٚ، تیٚلہِ کیٛاہ چھِ اَتھ؟ ٹوٹل چھِ نَو حصہٕ۔ نَو حصہٕ چھِ ٹوٹل۔ اچھا، اَسہِ چھُ وَنُن شیڈِڈ حصہٕ، تیٚلہِ کٔژَن شیڈ کٔرِتھ؟ ٲٹھ۔ گوٚو اکھ حصہٕ چھُ اَسہِ روزان بقایا۔ وۄنۍ کیٛاہ لیکھوس أسۍ؟ 8/9، 8/9۔ بیٛاکھ پارٹا چھُ یَتھ منٛز دَپان چھُ، یَتھ منٛز چھِ یِم بَنایمٕژ لۄکچہِ لۄکچہِ بال۔ یَتھ منٛز چھِ کٔژ بال؟ اکھ، زٕ، ترٛےٚ، ژور۔ یورٕ کَنۍ بَناون بیٚیہِ اکھ، زٕ، ترٛےٚ، ژور۔ وٕچھِو سا کلر کٔژَن کوٚرُن؟ کلر کوٚرُن ژورَن۔ کلر کوٚرُن ژورَن۔ کوٚرُن نہٕ سا ژورَن؟ کٔژَن چھُ کرنَے کلر؟ کلر چھُ کرنَے، شاباش، کلر چھُ کرنَے۔ ٹوٹل چھِ بال ٲٹھ۔ چھا سا ٲٹھ بال؟ اچھا، کلر کٔژَن سا گوٚو؟ دٔپِو ژورَن حظ گوٚو کلر۔ لیکھوس 4۔ آو سا ٹھیٖک سمجھ وۄنۍ؟ یِتھَے کٔنۍ چھِ یِم پارٹ سٲری کَرٕنۍ، یِم ہیٚکِو تُہۍ وۄنۍ آرام سان کٔرِتھ۔ سمجھ آوا؟ گوٚو اَتھ منٛز چھُ اَسہِ صرف شیڈِڈ پورشن مٮ۪نشن کَرُن۔ یا اَدٕ سا گوٚبرو، مۄکلیوا یہِ سوال؟ گوٚو اَتھ چھِ پارٹ، یِم چھِ واریاہ پارٹ، اَتھ چھِ تقریٖباً 10 12 پارٹ۔ یِم کٔرِو تُہۍ پانَے، اَتھ صرف بس یِہوٚے شکل بَنٲیِو تُہۍ، پِکچر یہِ بَنٲیِو تُہۍ اَتھ منٛز فِگر، فِگرِ دِیِو حِصہٕ، پَتہٕ وٕچھِو تُہۍ کۭتیٛاہ حِصہٕ چھِ، تِم لیکھِوس نیوٗمِریٹرَس منٛز تہٕ ڈِنامِنیٹرَس منٛز۔ یُس پَتہٕ حضرت اَتھ حِصہٕ کٔرِتھ چھِ شیڈِڈ پورشن، سُہ لیکھِوس پٮ۪ٹھٕ کَنۍ کٔژ چھِ شیڈِڈ پورشن۔ اَمہِ پَتہٕ کٔرِو کٲم تُہۍ، کوسچن نمبر 2۔ کوسچن نمبر 2 چھُ وَنان، colours the part, colours the part according to given fraction۔ گوٚبرو، وٕچھِو سا، یَتھ منٛز چھُ اَسہِ وۄنۍ بیٛاکھ سوال، یَتھ منٛز کیٛاہ وَنان اَسہِ؟ دَپان، اَسہِ چھُ بَنٲیِتھ اَکھ سٔرکٕل اَکھ۔ چھا سٔرکٕل اَکھ بَنٲیِتھ؟ تُہۍ وٕچھِو، یہِ چھُ اَسہِ سٔرکٕل بَنٲیِتھ گۄڈٕنِکِس پارٹَس منٛز، پارٹ فٔسٹ۔ اَتھ منٛز چھُ یہِ وَنان اَتھ سٔرکٕلَس، اَتھ کٔژ حِصہٕ چھِ أمۍ کٔرۍمٕتۍ؟ شاباش۔ تُہۍ وٕچھِو، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ حِصہٕ۔ چھِ آسان شےٚ حِصہٕ، یعنی کہِ، مگر ہُتہِ چھُ ہاوان اَسہِ پارٹَس منٛز 1/6، 1/6۔ تُہۍ کٔرِو کاوُنٛٹ یہِ، گٔنٛزرٲیِو حِصہٕ۔ 1، 2، 3، 4، 5، 6۔ گژھِ یہِ ہسا یہِ ڈِنامِنیٹر آو سا 6، مگر ہورٕ پٮ۪ٹھ کَنۍ کیٛاہ چھُس؟ پٮ۪ٹھ کَنۍ چھُس 1۔ گوٚو تیٚلہِ کَتھ چھِ شیڈ، تیٚلہِ کَتہِ شیڈ کٔرِتھ؟ أکِس حِصَس۔ تیٚلہِ چھِ شیڈ کٔرِتھ أکِس حِصَس، حدس۔ گوٚو یَتھ وَنو أسۍ 1/6، 1/6۔ کلیئر؟ پَتہٕ چھُ گوٚبرو یورٕ کَنہِ بیٛاکھ پارٹ۔ تُہۍ وٕچھِو پارٹ سیکنڈ۔ بہٕ ہاوٕ، یِم چھِنہٕ تیٖتۍ طوٗفان کینٛہہ، مگر تۄہہِ چھُ اوکُن تھاوُن توجہ۔ تھٲیِو نظر، یہِ چھِ اَکھ ٹرٛینٛگل اَکھ بَنٲیِتھ۔ اَکھ ٹرٛینٛگل اَکھ بَنٲیِتھ۔ شاباش۔ یَتھ چھِ أمۍ کٔرمٕتۍ کٔژ حِصہٕ؟ کٔژ حِصہٕ کٔرنَس گورو؟ گٔنٛزرٲیِس۔ اَکھ، زٕ، ترٛےٚ، ژور حِصہٕ۔ چھا سا ژور حِصہٕ؟ پَتہٕ کیٛاہ وَنان پٮ۪ٹھ کَنۍ، کیٛاہ وَنان اَسہِ سوال وول؟ دَپان 2 اوٚوَر 4۔ 2، ہاں گورو۔ پَتہٕ چھُ اَسہِ یَتھ چھِ بَنٲیِتھ کٔژ حِصہٕ؟ تُہۍ کٔرِو کاوُنٛٹ۔ 1، 2، 3، 4۔ فورو منٛز چھِ دۄن کٔرِتھ شیڈ۔ ٹوٹل چھِ اَسہِ 4۔ ڈِنامِنیٹر چھُ 4، گوٚو ژور حِصہٕ چھِ۔ اچھا، یِمو منٛز چھِ شیڈِڈ، تیٚلہِ 2، ییٚلہِ پٮ۪ٹھ 2 ہٲیِو، 2 اوٚوَر 4، کٔرۍتو شیڈ دۄن حِصَن۔ بیٚیہِ کَرو بیٚکِس حِصَس، پَتہٕ بیٚیہِ کَرو یَتھ۔ گوٚبرو، وٕچھِو سا، یَتھ تھوٚو اَسہِ، یَتھ پارٹَس 2 اوٚوَر 4، ییٚتہِ چھُ لیکھِتھ 2 اوٚوَر 3، مگر چوٗنٛکہِ ییٚتہِ چھِ اَسہِ برابر بَنٲیِتھ یَتھ ژور حِصہٕ، تُہۍ وٕچھِو، 1، 2، 3، 4، مگر شیڈِڈ چھُ کَرُن دۄن پیٚٹھمٮ۪ن نیوٗمِنیٹرَس، دۄن چھُ کَرٕنۍ شیڈ، کَرو أسۍ دۄن نِمو منٛز شیڈ، پَتہٕ کٔژ روٗدۍ اَسہِ؟ زٕ۔ وۄنۍ کیٛاہ آو اَسہِ؟ 2 اوٚوَر 4۔ تَوَے کیٛاہ نیران؟ مےٚ چھُ پٮ۪ٹھ کَنۍ وٕچھمُت چھُو تۄہہِ کیٛاہ؟ 1 اوٚوَر 2 چھُ مےٚ لیوٚکھمُت یَتھ، مگر ییٚتہِ چھُ اَصلی نیران یَتھ، ییٚتہِ چھِ ٹوٹل ژور حِصہٕ، دۄن چھِ کٔرِتھ شیڈ۔ أتی کیٛاہ آو؟ 1 اوٚوَر 2، تَوَے لیوٚکھ مےٚ یَتھ 1 اوٚوَر 2 تہِ ہیٚکہِ یَتھ یِتھ۔ یَتھ تہِ ہیٚکہِ 1 اوٚوَر 2 تہِ یِتھ یَتھ نَسَن۔ پٔکۍتو گوٚبرو برٛونٛہہ کُن۔ اَمہِ پَتہٕ چھُ پارٹ نمبر 3۔ وٕچھِو سا گوٚبرو، اَتھ کیٛاہ چھِ؟ اَتھ چھِ ترٛےٚ حِصہٕ کٔرِتھ۔ کٔژ حِصہٕ کٔرِتھ؟ ترٛےٚ حِصہٕ۔ یہِ گوٚو اَکھ حِصہٕ، یہِ گوٚو زٕ حِصہٕ۔ بَنے ترٛےٚ حِصہٕ، اَکھ، زٕ، ترٛےٚ۔ گوٚبرو، وۄنۍ کیٛاہ وَنان اَسہِ؟ 1 گوٚو أکِس حِصَس چھُ شیڈ کٔرِتھ۔ کٔرۍتو أکِس شیڈ۔ أکِس کٔرۍتو شیڈ۔ یہِ کیٛاہ بَنیٛا؟ 1 اوٚوَر 3۔ اَسہِ چھُ صرف ہاوُن، اَسہِ چھِ بَنٲیِتھ، اَسہِ چھِ شکل بَنٲیِتھ، شکل چھِ بَنٲیِتھ اَسہِ۔ دَپان چھُ اورٕ سوال وول وَنان، تُہۍ کٔرِو سُہ کَلر۔ مگر جواب تہِ چھُ اَسہِ دِتھ 1 اوٚوَر 3۔ تُہۍ کٔرِو سُہ کَلر۔ گوٚو ٹوٹل چھُو تھرٛی پارٹ، وَنَس کٔرِو حِصہٕ، وَنَس کٔرِو کَلر۔ کوٚر اَسہِ وَنَس کَلر۔ لیکھ أتۍ اَتھ نیرِ 1 اوٚوَر 3۔ اَسہِ چھُ کَلرَے ییٚتہِ کَرُن۔ یِتھ کَنَن چھُو تۄہہِ برابر یِمہٕ اَتھ کٔژ پارٹ؟ شےٚ پارٹ۔ یِم شےٚ پارٹ ہیٚکِو تُہۍ آرام سان کٔرِتھ۔ اَدٕ سا بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔